السلام علیکم دوستو، کیسے ہو؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ یہِ أزیُک موضوع چھُ، سُہ چھُ موسم کہِ حوالہٕ، کیونکہ ٹھنڈی ہیٚژن، یَتھ منٛز چھِ واریاہَن یہِ خیال، کیٛاہ أسۍ ہٮ۪کوا تیمم کٔرِتھ اور نماز ہٮ۪کو پٔرِتھ؟ تَمہِ سببہٕ آب چھُ واریاہ ٹھنڈٕ، تہٕ اَمہِ کہِ حوالہٕ کرو أسۍ بیان۔ ابو داؤدس منٛز چھُ حدیث مبارک، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، نوٹ کٔرِتھ۔ باب الطہارت، تَتھ منٛز چھُ حدیث مبارک، ٹوٹل چھَنہٕ جٲیز کِہیٖنۍ نہٕ، اگر خبر کوتاہ تہِ آسہِ آب ٹھنڈٕ، تَمہِ پتہٕ چھِ اَمہِ ٹھنڈٕ آبہٕ سۭتۍ وضوٗ کَرُن اور نماز چھِ پَرٕنۍ۔ اگر وۄنۍ برداشت ہیٚکہِ نہٕ گٔژھِتھ تیوٗتاہ کینٛہہ، کیونکہ ٹھنڈٕ آب چھِ، اَمہِ پتہٕ کٔرِنۍ یہِ، آز چھِ فیسلٹی، یہِ ہیٚکہِ آب گرم کٔرِتھ، تَمہِ پتہٕ ہیٚکہِ یہِ وضوٗ کٔرِتھ اور نماز ہیٚکہِ پٔرِتھ۔ ٹوٹل چھَنہٕ یہِ اجازت کِہیٖنۍ نہٕ، ییٚمہِ جایہِ آب آسہِ میسر، چاہے سُہ ٹھنڈٕ آسہِ، چاہے گرم آسہِ، وضوٗ چھُ کَرُن اور نماز چھِ پَرٕنۍ۔ چوٗنٛکہِ وۄنۍ وَنو أسۍ، ٹھنڈٕ آب چھُ مُشکِل چھُ گژھان، ٹوٹل گژھِ نہٕ مُشکِل کِہیٖنۍ نہٕ، ہیٚکہِ اگر وضوٗ کَرو، اَتھٕ بُتھ چھَلو، اَمہِ سۭتۍ حظ چھِ پرٛابلِم اَسہِ گژھان، کٕہٕنۍ پرٛابلِم چھِنہٕ اَمہِ سۭتۍ گژھان، اِنسان ہیٚکہِ نہٕ مٔرِتھ اَمہِ سۭتۍ کِہیٖنۍ نہٕ۔ ٹوٹل چھِنہٕ یہِ اجازت دِوان شریعت کِہیٖنۍ، تُہۍ کیٛاہ ہیٚکِو اَمہِ جایہِ تیمم کٔرِتھ اور نماز ہیٚکِو پٔرِتھ۔ تہٕ یہِ مسلہٕ اوس اہم مسلہٕ، تہٕ انشاء اللہ الرحمن تُہۍ کٔرِو نیکسٹ ویٖڈیوَس تام انتظار، یَتھ منٛز غسلہٕ کہِ حوالہٕ یِیہِ بیان کرنہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔